اصلی چھُ طریٖقہٕ سلام پھِرنُک، گوٚبرۍ تھاوان یاد۔ ییٚلہِ مولوی پھِرِ گۄڈٕنیتھ دۄشوٕنی طرفن سلام، ادٕ گژھن مقتدی پھِرٕنۍ سلام۔ یُس کٔشیٖرِ منٛز چھُ رٮ۪واج، مولوی چھُ پھِران یک طرفہٕ سلام تہٕ تُہۍ تہِ چھِو پھِران، بہٕ تہِ چھُس پھِران۔ یہِ چھُنہٕ سُنتس نِش ثٲبت۔ مولوی صٲب ییٚلہِ پھِرِ دۄشوٕنی طرفو سلام، ادٕ چھِ پھِرٕنۍ امہِ پتہٕ مقتدیس، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ وۄنۍ زن ونہٕ ہا کُنہِ ساتہٕ ہیٚکہِ مولوی صٲب یہِ تہِ پٔرِتھ، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ۔ یہِ تہِ چھُ ثٲبت۔ رسول اللہ صلی اللہ علیہ وسلم پھِر اکہِ دۄہ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ۔ چھُ ہیٚچھُن۔ لڑٲے چھَنہٕ سٲنۍ، ہیٚچھُن چھُ۔